کیٛاہ ٲسۍ وَنان؟ بُمہٕ سادو، بُمہٕ سادوَس سۭتۍ ییٚلہِ لوٚگ، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کیٛاہ کمال ہوو؟ سُہ وُڑیو کوٚت؟ سُہ گوٚو وُڑِتھ۔ کمال چھُ، چھُنہ کمال؟ کینٛہہ لُکھ گژھان یہِ وٕچھتھٕے دَپان، ہے، یُتھ کال نہٕ أمِس کمال چھُ، یہِ چھا ہُٹہِ مُٹے؟ مگر اَتھ ووٚنُکھ، اَتھ چھِ وَنان استدراج۔ کیٛاہ چھِ وَنان؟ استدراج۔ مگر کرامت چھِ اَمہِ کھۄتہٕ تہِ تھٔز آسان۔ کرامت چھِ آسان، أمۍ اگر یہِ ہوو نا، امیر کبیرن فرمونس، دوٚپنس، اگر ژےٚ یہِ ہووُتھ، ژٕ کھوٚتُکھ پانے ہیوٚر، ژٕ کھوٚتُکھ کُفُر کھوٚت ہیوٚر، مگر اَسہِ چھُ یہِ کمال، ؤلیَس چھُ یہِ کمال، ؤلیَس چھُنہٕ اوٚت کھسنٕچ ضروٗرت۔ أمۍ سوٗز پنُن نالان، تٔمۍ وول سُہ تورے ٹاس وَن ٹاس وَن بۄن۔ دوٚپنس، یوٚت ژٕ کھسکھ نا، تۄہہِ پیوٚو اِنسانس کھسُن، أمِس غٲر مُسلِمس، توٚت چھِ سٲنۍ نالان کھسان۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ گۄڈٕ وَنہٕ بہٕ تۄہہِ معجزٕ کیٛاہ گوٚو۔ معجزٕ گوٚو سُہ چیٖز یۄس خلافِ عادت کٲم آسہِ، سۄ کٲم یُس نہٕ سون ذہن مانہِ، یۄس نامُمکِن آسہِ۔ مگر یہِ نامُمکِن کٲم، اَتھ نامُمکِن کامہِ چھِ ژور قٕسٕم۔ کۭتیٛاہ قٕسٕم؟ بہٕ وَنہٕ تۄہہِ یوٚٹھ یوٚٹھُے وَنہٕ بہٕ تۄہہِ۔ اَتھ چھِ ژور قٕسٕم۔ کۭتیٛاہ قٕسٕم؟ ژور۔ کٲنٛسہِ یی نہٕ سَمٕجھ، سُہ ہیٚکہِ سوال تہِ کٔرِتھ۔ ژور قٕسٕم چھِ اَتھ۔ کَتھ؟ معجزَس نہٕ وٕنہِ کینٛہہ۔ خلافِ عادت کٲم، یعنی سۄ کٲم یۄس نہٕ ذہن مانہِ، یۄس نہٕ ذہن مانہِ، سۄ کٲم ییٚلہِ گژھِ، یۄس نہٕ ذہن مانان آسہِ، یعنی أسۍ اِنسٲنی ذہن دَپہِ، یہِ کَتہِ گژھِ؟ یہِ چھُ نامُمکِن۔ اَتھ نامُمکِنَس چھِ ژور قٕسٕم۔ کۭتیٛاہ؟ ژور قٕسٕم۔ نمبر 1، معجزٕ۔ نمبر 2، ارہاص۔ نمبر 3، کرامت۔ تہٕ نمبر 4، استدراج۔ استدراج۔ یِم چھِ ژور چیٖز۔ معجزٕ گٔے سۄ خلافِ عادت کٲم۔ معجزٕ گٔے سۄ خلافِ عادت کٲم۔ یہِ چھِ خلافِ عادت، ذہن چھُنہٕ مانان، مگر یۄس خلافِ عادت کٲم کٲنٛسہِ نبی سٕنٛدِس دستِ پاکس پٮ۪ٹھ صٲدِر گژھِ، یہِ چھُ بنان معجزٕ۔ دوٚیِم گوٚو ارہاص۔ یہِ تہِ چھُ آسان خلافِ عادت کٲم، یُس نہٕ ذہن قبوٗل کرِ، مگر یہِ چھُ گژھان تَمہِ ساتَن، ییٚمہِ ساتَن کانٛہہ نبی یا کانٛہہ رسول ولادت چھُ لبان۔ یعنی مثلاً، ییٚمہِ ساتَن ولادت سپٕز جناب محمد عربی صلی اللہ علیہ، تَمہِ ساتَن کیٛاہ گوٚو؟ اکھ نوٗر اکھ گوٚو خٲرج آمنہ سٕنٛدِ بطنِ مبارکہٕ منٛز، گوٚو نا؟ آمنہ فرماوان، "خرج منی نور اضاء له من قصور الشام"، مےٚ نِش گوٚو نوٗر اکھ ظٲہِر، نوٗر اکھ درٛاو، خرج منی، درٛاو مےٚ نِش، خرج گوٚو نیرُن، درٛاو مےٚ نِش نوٗر اکھ، اضاء له من قصور الشام، ییٚمہِ نوٗرٕ سۭتۍ مےٚ شامٕکۍ محلات گٔے نظرِ۔ یعنی ییٚمہِ ساتہٕ ولادت کانٛہہ نبی لبہِ یا رسول لبہِ ولادت، یِم تَمہِ ساتہٕ خلافِ عادت کامہِ گژھن، تَتھ چھِ وَنان ارہاص۔ کیٛاہ چھِ وَنان؟ گٔے زٕ چیٖز۔ ترٛیٚیِم، سۄ خلافِ عادت کٲم، یہِ تہِ چھِ آسان خلافِ عادت، یعنی ذہن چھُنہٕ یہِ کَتھ مانان کِہیٖنۍ۔ سۄ خلافِ عادت کٲم یۄس کٲنٛسہِ دوستِ خۄدایہِ سٕنٛدِس دستِ پاکس پٮ۪ٹھ صٲدِر سپدِ، یعنی یہِ آسہِ نہٕ نبی، نبیَن ورٲے، چاہے صحابی ٲسۍتن، چاہے باقٕے اولیاء کرام ٲسۍتن یا عام مومنین ٲسۍتن، نبیو ورٲے یِم تہِ باقٕے مومنین چھِ، صحابی چھِ، اولیاء چھِ یا عام مومنین چھِ، اگر یِمن ہٕنٛدِس دستِ پاکس پٮ۪ٹھ کُنہِ ساتہٕ کانٛہہ خلافِ عادت یا ذہن نہ مانن واجیٚنۍ کٲم یِہنٛدِس دستِ پاکس پٮ۪ٹھ کُنہِ ساتہٕ صٲدِر گژھِ، اتھ چھِ ونان کرامت۔ کیٛاہ چھِ ونان؟ کرامت۔ کٔژ گٔے؟ کٔژ گٔے؟ نمبر 1 معجزٕ۔ معجزٕ کٕہٕنٛدِس دستِ پاکس پٮ۪ٹھ چھُ صٲدِر گژھان؟ أکِس نبی سٕنٛدِس یا رسول سٕنٛدِس۔ نمبر 1۔ نمبر 2، ارہاص۔ ارہاص کمہِ ساتہٕ چھُ گژھان؟ ییٚمہِ ساتہٕ نبی صٲبٕنۍ یا کٲنٛسہِ تہِ نبی سٕنٛدۍ، ٹھیٖک چھا؟ کانٛہہ تہِ نبی ٲسۍتن، ییٚمہِ ساتہٕ یِہٕنٛز ولادت چھِ سپدان یا ولادت برونٛہہ یا یِہِنٛدِ ولادت برونٛہہ۔ مثلاً، حضرت آمنہ رضی اللہ تعالیٰ عنہ، وُنہِ اوس نبی رحمت صلی اللہ علیہ وسلم تولد سپدنٕے۔ حضرت آمنہ فرماوان، بہٕ یپٲرۍ نیران ٲسٕس، ییٚمہِ ساتہٕ نا جسم، ییٚمہِ ساتہٕ صدفہٕ مبارکس منٛز ٲسۍ محمد رسول اللہ، ولادت مبارک ٲس وُنہِ سپدنٕے۔ آمنہ فرمان، بہٕ ہسا ٲسٕس نیران، یپٲرۍ مےٚ نیرہا، یِم کُلۍ مےٚ اپٲرۍ یِوان ٲسۍ، تِم ٲسۍ یِم پران، "الصلاة والسلام علیک یا رسول اللہ۔" کُلٮ۪ن ٲس یِوان زبان، مگر یہِ کٕہٕنٛدِ سۭتۍ ٲس یِوان؟ چھُنہ؟ مگر وُنہِ ٲسۍ تولد سپدنٕے۔ اتھ چھِ ونان ارہاص۔ یہِ چھُنہ ولادت برونٛہہ یا ولادت وِزِ، یا ولادت برونٛہہ، نبی صٲبنہِ ولادت برونٛہہ یا ولادت وِزِ یۄس کانٛہہ کرامت، یۄس کانٛہہ خلاف عادت کٲم گژھِ، تتھ چھِ ونان ارہاص۔ ارہاص۔ کرامت، کرامت کتھ چھِ ونان؟ یۄس کٲنٛسہِ دوستِ خۄداے سٕنٛز یا مومنہٕ سٕنٛدِس یا صحابی سٕنٛدِس دستِ پاکس پٮ۪ٹھ گژھِ، یِم نہٕ نبی آسن، یعنی غیرِ نبی، غیرِ نبی یِم آسن، تِہنٛدِس دستِ پاکس پٮ۪ٹھ اگر کُنہِ ساتہٕ یہِ خلافِ عادت کٲم گژھِ، اتھ کیٛاہ چھِ ونان؟ کرامت۔ امہِ پتہٕ کیٛاہ روٗد وۄنۍ؟ استدراج۔ کیٛاہ روٗد؟ استدراج۔ استدراج معنی گوٚو سُہ، تۄہہِ آسہِ کُنہِ ساتہٕ وٕچھمُت، کانٛہہ چھُ غٲر مسلم، غٲر مسلم چھُ کُنہِ ساتہٕ تِژھ کانٛہہ کٲمہ کران یۄس نہٕ ذہن مانہِ، ہے، أمِس کتہِ ژےٚ یہِ کمال، چھُنہ ونان؟ أمِس کتہِ ژےٚ یہِ کمال؟ ییٚمہِ ساتہٕ امیر کبیر میٖر سید علی الہمدانی آے یوٚت، یُس گۄڈٕنیُک بحث لوٚگ، سُہ کٔمِس سۭتۍ لوٚگ؟ تٔمِس ٲسۍ ونان بُمہٕ سادوٗ۔ کیٛاہ ٲسۍ ونان؟ بُمہٕ سادوٗ۔ بُمہٕ سادوَس سۭتۍ ییٚلہِ لوٚگ، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کیٛاہ کمال ہوو؟ سُہ وُڑیو کوٚت؟ سُہ گوٚو وُڑِتھ۔ کمال چھُ، چھُنہ کمال؟ کینٛہہ لُکھ گژھان یہِ وٕچھتھٕے دَپان، ہے، یُتھ کال نہٕ أمِس کمال چھُ، یہِ چھا ہُٹہِ مُٹے؟ مگر اَتھ ووٚنُکھ، اَتھ چھِ وَنان استدراج۔ کیٛاہ چھِ وَنان؟ استدراج۔ مگر کرامت چھِ اَمہِ کھۄتہٕ تہِ تھٔز آسان۔ کرامت چھِ آسان، أمۍ اگر یہِ ہوو نا، امیر کبیرن فرمونس، دوٚپنس، اگر ژےٚ یہِ ہووُتھ، ژٕ کھوٚتُکھ پانے ہیوٚر، ژٕ کھوٚتُکھ کُفُر کھوٚت ہیوٚر، مگر اَسہِ چھُ یہِ کمال، ؤلیَس چھُ یہِ کمال، ؤلیَس چھُنہٕ اوٚت کھسنٕچ ضروٗرت۔ أمۍ سوٗز پنُن نالان، تٔمۍ وول سُہ تورے ٹاس وان، ٹاس وان بۄن۔ دوٚپنس، یوٚت ژٕ کھسکھ نا، تۄہہِ پیوٚو انسانس کھسُن، أمِس غٲر مسلمس، توٚت چھِ سٲنۍ نالان کھسان۔ یُس دوستِ خۄداے آسہِ۔ تہٕ بہرحال، سۄ خلافِ عادت کٲم یۄس نہٕ ذہن مانہِ کینٛہہ، مگر اگر یِہوٚے خلافِ عادت کٲم تٔمِس شخص سٕنٛدِس اَتھَس پٮ۪ٹھ صٲدِر گژھِ یا تٔمِس شخص سٕنٛدِ ذٔریعہٕ صٲدِر گژھِ، ییٚمۍ نہٕ خۄدا تہٕ رسوٗل قبوٗل آسہِ کوٚرمُت، ییٚمۍ نہٕ کلمہ حق آسہِ پوٚرمُت، یُس غٲر مسلم آسہِ، یُس کُفرَس پٮ۪ٹھ آسہِ، اگر سُہ تہِ کُنہِ ساتہٕ کانٛہہ تِژھ کانٛہہ کٲمہ کَرِ، تَتھ کُن گژھِ نہٕ گژھُن کینٛہہ، تَتھ گژھِ وَنُن، یہِ چھُ استدراج، یہِ چھُ شیطٲنی طاقت۔ یہِ چھُ شیطٲنی طاقت۔ اور وۄنۍ چھُ مسلہٕ معجزٕ، یعنی سۄ خلافِ عادت کٲم، سۄ ذہن یُس یتھ کامہِ نہٕ مانہِ، یۄس نہٕ قبوٗلٕے کرِ، دَپہِ یہِ چھُ نامُمکِن۔ سۄ نامُمکِن کٲم اگر وۄنۍ کٲنٛسہِ نبی سٕنٛدِس دستِ پاکس پٮ۪ٹھ گژھِ، تتھ کیٛاہ چھِ ونان؟ معجزٕ۔ وۄنۍ چھُ